اسہِ ٲس واریاہ فَنٛگشَن گَرِ مےٚ اوس خاندَر گَرِ مگر أسۍ ٲسۍ پیٛاران کہِ مٲنٛزِ رات ٲس بہٕ دٲرِتھ بہٕ ٲسٕس پیٛاران مےٚ یہِ پاپَن گَرٕ مگر سُہ آو نہٕ میٛٲنِس خاندرَس پٮ۪ٹھ گَرٕ کینٛہہ اَسہِ چھِنہٕ پَتہ سُہ اوس واریاہ ایٖماندار اَصٕل نَفَر اوس سُہ تٔمۍ چھِ وٕنۍ تِم زانٛہہ کٲنٛسہِ خوٗن کوٚرمُت نہ چھِ تٔمۍ کٲنٛسہِ پٮ۪ٹھ بُرٕ کینٛہہ وٕچھمُت زانٛہہ سُہ اوس واریاہ ایٖماندار پٲٹھۍ پَنٕنۍ ڈیوٗٹی نِباوان سُہ اوس واریاہ زیادٕ اَصٕل پاپ سُنٛد بہٕ ٲسٕس پیٛاران مےٚ لَگہِ سُہ مٲنٛز مٲنٛزِ اَتھ تٲرِ چھَس بہٕ بِہِتھ مگر مےٚ آو نہٕ پاپہٕ پَنُن گَرٕ کینٛہہ یہِ چھِ أسۍ پنٛنِس سرکار سۭتۍ کَران سُپٲرِش کَران کہِ اَسہِ مٔتۍ اَسہِ مٲ یُتھ زانٛہہ چھُ کینٛہہ ہو اَسہِ أسۍ چھُ یُتھ پنٛنِس پاپہٕ سٕنٛز لاش ہو اَسہِ اوس پَنٕنۍ پاپہٕ سٕنٛز لاش گَرٕ أسۍ ٲسۍ نہٕ یَژھان یہِ کہِ اَسہِ پَنُن مول مٔرِتھ سُنٛد گَرٕ اَسہِ ٲس واریاہ فَنٛگشَن گَرِ تِمَن گوٚو سٲرسٕے مِس مگر أسۍ چھِنہٕ یَژھان یہِ کہِ باقٕیَن سۭتۍ گژھِ یہِ گژھُن ڈِپاٹمنٹَس منٛز کٲم کَران تیٚترٕہ ؤری چھِ أمِس سٔروِس تیٚترٕہ ؤری چھِ أمِس سٔروِس یا یی اوترٕ گَرٕ حظ اَسہِ ٲسۍ بیٚنہِ حظ دۄہ گَنڈٕنۍ بیٚیہِ حظ اَسہِ دۄہ أسۍ چھِ بٲے بارٕ پانٛژھ چھِ أسۍ زٕ چھِ أسۍ بٲے ترٛےٚ چھِ أسۍ بیٚنہِ یا یی اوترٕ بیٚنہِ حظ دۄہ گَنڈنہِ تہِ اورٕ پَتہٕ تھٲو أمۍ سٲرٕے تیٲری کٔرِتھ پَتہٕ درٛایہِ بیٚیہِ واپَس اورٕ پَتہٕ گوٚو أمِس جُمعہ دۄہ یہِ اَٹیک اورٕ یِمو یہِ اَٹیک کوٚرُکھ بہٕ چھُس تِمَن کِس آرامُت أمِس پٮ۪ٹھ فایر کَرنَس تِکیٛازِ اللہ تعالیٰ سُنٛد ذٔریعہٕ اَسہِ یِہوٚے أسۍ چھِ کَہہ بٲژ چھِ أسۍ کَہہ بٲژ اَسہِ اوس پَلَن وول اللہ تعالیٰ ما ذٔریعہٕ اوس اَسہِ یِہوٚے مگر گٔنٛز گوٚو اَسہِ خَشی قٕسمُک تِکیٛازِ ذٔریعہٕ مۄکلے أسۍ کیٛاہ گٔے أسۍ پٔکۍ زٔمیٖنَس پٮ۪ٹھ بَسَر وٕنۍکٮ۪نَس أسۍ چھِ گٔمٕژ ختم وٕنۍکٮ۪نَس پٔکِس نایہِ بٕڑٕ مٲج بیٚنہِ بٲے أسۍ سٲری ختم تِم تِکیٛازِ ذٔریعہٕ اوس اللہ تعالیٰ یِہوٚے اَسہِ تھوٚمُت وٕنۍکٮ۪نَس اور یِژھَن گٔے بَنہِ نہٕ کِہیٖنۍ وٕنۍکٮ۪نَس چھِ کٔشیٖرِ منٛز چھِ اِنسان مَران وٕنۍکٮ۪نَس ہُپٲرۍ یَپٲرۍ یِژھَن بَنہِ نہٕ کِہیٖنۍ اور بہٕ چھُس کَران گَورنَرَس یِہوٚے أپیٖل کہِ یِم کٔرِن سا کَتھ باتھ ییٚمہِ ساتہٕ کَشمیٖر تھوڑا مَسلہٕ تھوڑا حل گژھِ ہے